أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء. واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا. يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. ألا فإن خير الحديث كتاب الله، وخير الهدي هدى محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الكلام المجيد والفرقان الحكيم بعد أعوذ بالله من الشيطان الرجيم: إنما يعمر مساجد الله من آمن بالله واليوم الآخر. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم إنا نسألك علما نافعا وعملا متقبلا ورزقا حلالا طيبا. اللهم أصلح شباب المسلمين. اللهم رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. حافظ قرآن والیا، کوٚرتھا ژےٚ زانٛہہ وزن نتھ؟ پرہا الف تہٕ تھر چھم، گوٚب گوٚژھ نہٕ بار آسُن۔ حافظ قرآن والیا، کوٚرتھا ژےٚ زانٛہہ وزن اتھ؟ لام گوٚو کمال آسُن، زٮ۪و گٔجی شرمہِ دادے۔ لام گوٚو کمال آسُن، زٮ۪و گٔجی شرمہِ دادے۔ ییٚلہِ میٖم کنو ژٕ بوزکھ، زُو گوٚژھ نثار آسُن۔ پرٕ ہا الف تہٕ تھر چھم، گوٚب گوٚژھ نہٕ بار آسُن۔ غفور الرحیم بوٗزِتھ اسُنا کران چھِ لُکھ از۔ غفور الرحیم بوٗزِتھ اسُنا کران چھِ لُکھ از۔ وُنہِ ما چھُ تہِ کٲنٛسہِ وُچھمُت واحد القہار آسُن؟ وُنہِ ما چھُ کٲنٛسہِ وُچھمُت واحد القہار آسُن؟ پرٕ ہا الف تہٕ تھر چھم، گوٚب گوٚژھ نہٕ بار آسُن۔ پراران چھُ پان محمد فردوس تہٕ حوض کوثر۔ پراران چھُ پان محمد فردوس تہٕ حوض کوثر۔ ییٚلہِ کھولہِ میون دفتر، پتہٕ گوٚژھ نہٕ نار آسُن۔ پرٕ ہا الف تہٕ تھر چھم، گوٚب گوٚژھ نہٕ بار آسُن۔ سٲری تعریف اللہ تعالیٰ ہس حق، ییٚمۍ اللہ تعالیٰ ہن مسلمانن یہِ توفیق کوٚر عطا، یِم گٔے اللہ تعالیٰ سٕنٛدِس گرس منٛز جمع رۄب سٕنٛدِ فضلہٕ سۭتۍ۔ درود تہٕ سلام ٲسِن حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِم چھِ سٲنۍ رہبر تہٕ رہنما، تِم چھِ سٲنۍ وتہٕ ہاوٕکۍ، تِم چھِ سانہِ خٲطرٕ اسوہ حسنہ تہٕ اسوہ کاملہ۔ لقد كان لكم في رسول الله أسوة حسنة۔ اللہ تعالیٰ سٕنٛز رحمت ٲسِن صحابۃ الکبار رضوان اللہ علیہم اجمعین۔ بیٚیہِ ٲسِن اللہ تعالیٰ سٕنٛز رحمت تابعین عظامن، اتباع تابعینن، بزرگان دینن تہٕ اولیاء کاملینن رحمہم اللہ علیہم اجمعین۔ اللہ تعالیٰ دِیِن یور یِنہٕ والٮ۪ن تہِ پننِس رحمتس منٛز جاے، پننِس مغفرتس منٛز جاے۔ حمد و ثنا تہٕ درود و سلام بعد، قرآن مجید چھُ اسہِ مساجد تعمیٖر کرنُک حکم دِوان، اور اتھ سۭتۍ سۭتۍ چھُ یِم مساجد آباد کرنُک تہِ حکم دِوان۔ ییٚلہِ تُہۍ سورہ توبہ پٔرِو، آیت نمبر 18، اللہ تعالیٰ کران بیان، إنما يعمر مساجد الله من آمن بالله واليوم الآخر۔ بے شک چھِ تِم لوٗکھ مساجد کران تعمیٖر، یِم ایمان چھِ تھاوان اللہ تعالیٰ ہس پٮ۪ٹھ، بیٚیہِ چھِ ایمان تھاوان آخرت کِس دۄہس پٮ۪ٹھ۔ تعمیٖرِ مساجدُک حکم چھُ اتھ آیتس اندر مذکوٗر۔ إنما يعمر مساجد الله۔ بے شک چھِ تِم لُکھ مساجدن ہُنٛد تعمیٖر کران، یِمن اللہ تعالیٰ سٕنٛدِس ذاتس پٮ۪ٹھ چھُ کامل ایمان آسان، اکمل ایمان آسان، نہ کہ ناقص ایمان، نہ کہ کمزور ایمان۔ یِمن چھُ کامل تہٕ اکمل ایمان آسان اللہ تعالیٰ سٕنٛدِس ذاتس پٮ۪ٹھ۔ بیٚیہِ چھُکھ اکمل ایمان آسان آخرت کِس دۄہس پٮ۪ٹھ۔ دۄہ چھُ یِنہٕ وول، ییٚلہِ اللہ تعالیٰ میزان کرِ قٲیِم۔ دۄہ چھُ یِنہٕ وول، ییٚلہِ جنت تہٕ جہنم اللہ تعالیٰ نزدیٖک انہِ۔ دۄہ چھُ یِنہٕ وول، ییٚلہِ پُل صراط رۄب کرِ قٲیِم۔ دۄہ چھُ یِنہٕ وول، ییٚلہِ اللہ تعالیٰ اعمالن وزن دِیہِ۔ فمن يعمل مثقال ذرة خيرا يره ومن يعمل مثقال ذرة شرا يره۔ تتہِ آسہِ کامیاب سُہ یس سٕنٛدٮ۪ن نیکین ہُنٛد پلڑٕ لگہِ بٲری، ناکام آسہِ سُہ یس سٕنٛدٮ۪ن گۄناہن ہُنٛد پلڑٕ لگہِ بٲری۔ أمِس چھُ آخرت قٲیِم گژھنس پٮ۪ٹھ اکمل ایمان آسان۔ یِمے لُکھ چھِ رۄب سُنٛد گرٕ کران تعمیٖر۔ اللہ تعالیٰ امہِ پتہٕ فرماوان، وَأَقَامَ الصَّلَاةَ۔ ییٚتہِ رۄبن ووٚن مسجد کٔرِہُکھ تعمیٖر، تتہِ ووٚن رۄبن یِم کٔرِہُکھ آباد۔ یہِ گٔے مسجد ہٕنٛز آبٲدی۔ مسجد ہٕنٛز آبٲدی چھنہٕ مسجد درٛۄجر ترٛاوُن، مسجد ہٕنٛز آبٲدی چھنہٕ مسجد پینلنگ کرٕنۍ، مسجد ہٕنٛز آبٲدی چھنہٕ مسجد رنگ و روغن کرُن۔ مسجد ہٕنٛز آبٲدی کٔر رۄبن ییٚتھۍ آیتس منٛز بیان۔ ییٚتہِ ووٚنُن مساجد کٔرِو تعمیٖر، تتہِ ووٚن رۄبن وَأَقَامَ الصَّلَاةَ۔ تِم لوٗکھ چھِ مساجد کران تعمیٖر یِمن رۄبس پٮ۪ٹھ ایمان، یِمن آخرت کِس دۄہس پٮ۪ٹھ ایمان۔ وَأَقَامَ الصَّلَاةَ، بیٚیہِ یِم نماز کران قٲیِم۔ نمازِ نِش چھِ مسجد ضروٗرت۔ یِم نماز قٲیِم کرن وٲلۍ آسن، یِمے ژھانڈن مسجد۔ یُس نہٕ نماز پرنٕے، تس کتھ کِس مسجد؟ تس کیٛاہ ضروٗرت مسجد؟ مسجد ژھانڈِ سُہ، مسجد کرِ تلاش سُہ، یُس نمازِ ہُنٛد پابند آسہِ۔ رۄب ونان، وَأَقَامَ الصَّلَاةَ۔ مسجدن ہُنٛد تعمیٖر چھِ تِم کران یِم نماز چھِ قٲیِم کران۔ أسۍ چھا قٲیِم کران نماز؟ گۄڈٕ چھنہٕ اَسہِ فرصتٕے نماز پرنس۔ أسۍ چھِ مجبوٗرن جمعہ دۄہ یِوان مسجد اندر، سۄ تہِ نہٕ فریضہٕ زٲنِتھ کینٛہہ، سُہ تہِ نہٕ فریضہٕ زٲنِتھ کینٛہہ، ذمہ دٲری زٲنِتھ کینٛہہ، بلکہِ فارملٹی نکھٕ والنہٕ خٲطرٕ۔ أسۍ چھِ زَڈ نکھٕ والنہٕ خٲطرٕ یِوان جمعہ دۄہ مساجدن اندر۔ گۄڈٕ چھِ پرٛاران آسان، اگر کُنہِ مسجد منٛز 1 بجہِ چھِ نماز، أسۍ چھِ 10 منٹ برونٛہہ اژان مسجد منٛز۔ کیازِ؟ أسۍ آیہِ واز بوزان بوزان تنگ، أسۍ گٔے فیڈ اپ واز بوٗزۍ بوٗزۍ۔ أسۍ چھِ دپان، اسہِ کیٛاہ وۄنۍ زاننٕچ ضروٗرت، اسہِ کیٛاہ بوزنٕچ ضروٗرت؟ أسۍ چھِ یِہنٛدِ کھۄتہٕ سٮ۪ٹھاہ زیادٕ۔ حالانکہ یُس یہِ چھُ پننہِ جایہِ گُمان کران، بہٕ چھُس ونن وٲلۍ سٕنٛدِ کھۄتہٕ سٮ۪ٹھاہ زانان، یہِ چھُ اصل أمۍ سٕنٛدِ جہالتٕچ نِشٲنی، یہِ چھُ اصل أمۍ سٕنٛدِ علمُک زوال۔ اوے چھُ یہِ ونان، بہٕ چھُس سورُے زانان۔ سٲنۍ اسلاف ٲسۍ، یِمن اندر عبداللہ ابن مبارک رحمۃ اللہ علیہ، سُہ اوس لۄکٹٮ۪ن بچن ہٕنٛدٮ۪ن مجالسن منٛز گژھان واز بوزنہِ۔ محدث، ییٚمِس پٮ۪ٹھ نہٕ جرح چھُ کٲنٛسے کوٚرمُت۔ عبداللہ ابن مبارک اوس گژھان لۄکٹٮ۪ن بچن ہٕنٛدٮ۪ن مجالسن اندر واز بوزنہِ۔ پتہٕ پرٛژھُس اکہِ دۄہ پننیو شاگردو، ضروٗرت کیٛاہ، تُہۍ چھِو لۄکٹٮ۪ن بچن نِش گژھان واز بوزنہِ؟ عبداللہ ابن مبارک رحمہ اللہن فرمووُکھ، بہٕ چھُس امہِ موٗجوٗب گژھان یِہنٛدٮ۪ن مجالسن اندر، رب کلمة فیہا نجاتی۔ ممکن چھُ یِہنٛدِ زیوِ نیرِ تیُتھ کانٛہہ لفظ، تیُتھ کانٛہہ کلمہٕ یُس میانہِ نجاتُک ذٔریعہٕ بنہِ۔ أسۍ چھِ آز سمجھان أسۍ چھِ مقبوٗل، أسۍ چھِ آز سمجھان أسۍ چھِ مغفوٗر، اسہِ کیٛاہ ضروٗرت وۄنۍ واز بوزنٕچ؟ اسہِ کیٛاہ ضروٗرت وۄنۍ نماز پرنٕچ؟ اسہِ کیٛاہ ضروٗرت مساجدن منٛز گژھنٕچ؟ رب ونان، مسجد چھِ تعمیٖر کران تِم، یِم نماز کرن قٲیِم۔ تِمنٕے چھِ مسجد ضروٗرت۔ أسۍ چھا نماز کران قٲیِم؟ اسہِ چھنہٕ فرصتٕے۔ مگر خالد ونان، بر لب ژٕ تھاو جٲری ذکرِ خداے وٲحد۔ بر لب ژٕ تھاو جٲری ذکرِ خداے وٲحد۔ کاسی ژےٚ بے قراری ذکرِ خداے وٲحد۔ از چھُ مُسلمانن سکوٗن روومُت، از چھُ مُسلمانن اطمینان روومُت، از چھُ مُسلمانن قرار روومُت۔ ییٚتہِ مُسلمان تتہِ چھِ پریشان، ییٚتہِ مُسلمان تتہِ کسمپرسی ہٕنٛز زندگی بسر کران، ییٚتہِ مُسلمان تتہِ رنج و تکلیفس اندر، رنج و غمس اندر۔ اگر یژھان چھُ یِمن تمام معاملاتن گوٚژھ حل میلُن، حل چھُ أکسٕے چیٖزس اندر، رب کران بیان۔ کاسی ژےٚ بے قرٲری ذکرِ خداے وٲحد۔ واللہ چھُ سُہ ونان، ثم واللہ۔ سکوٗن، اطمینان، قرار چھُنہٕ پونٛسس اندر۔ دُنیاہس منٛز گُزرے واریاہ دولت مند انسان تِم، یِم ساروی کھۄتہٕ زیادٕ بے سکوٗن ٲسۍ۔ دولت اوسُکھ، سکوٗن اوسُکھ نہٕ کینٛہہ۔ تِم گٔے وننہٕ خٲطرٕ مجبوٗر۔ دوٚپُکھ، دولت سے ہر کوئی چیز خریدی جا سکتی ہے۔ دولت سے ایک اچھا مکان خریدا جا سکتا ہے، دولت سے ایک اچھی گاڑی خریدی جا سکتی ہے، کھانے پینے کی چیزیں خریدے جا سکتی ہیں، اچھے اچھے ملبوسات اور مشروبات خریدے جا سکتے ہیں، لیکن پیسے سے کبھی، دولت سے کبھی سکون نہیں خریدا جا سکتا۔ سکوٗن چھُ أکسٕے چیٖزس منٛز، رب سٕنٛدِ بندگی اندر۔ سکوٗن چھُ أکسٕے چیٖزس اندر، رب سٕنٛدِ ذِکرِ اندر، ییٚمہِ نِش أسۍ غٲفِل۔ کاسی ژےٚ بے قرٲری ذِکرِ خۄداے وٲحِد۔ اسہِ نہٕ فرصت، اسہِ نہٕ وقتٕے، أسۍ آورٲمٕتۍ مُختٔلِف چیٖزو، أسۍ آورٲمٕتۍ دُنیاہن خوشین مسرتن منٛز، فِکرن غمن دۄکھن منٛز۔ رب کرن بیان، یا ایھا الذین آمنوا استعینوا بالصبر والصلاة۔ مدد کتھ چھُ منٛگُن؟ مدد کتھ حض منٛگُن؟ مدد چھُ منٛگُن صبرس تہٕ نٮ۪مازِ۔ رۄب سُنٛد مدد چھُ طلب کرُن صبرٕ ذٔریعہٕ تہٕ نمازِ ہٕنٛدِ ذٔریعہٕ۔ رۄب سُنٛد مدد چھُ طلب کرُن صبرٕ ذٔریعہٕ، نمازِ ذٔریعہٕ۔ رۄب ونان، "إن الله مع الصابرين۔" تُہُنٛد رۄب چھُ صبر کرن والٮ۪ن سۭتۍ۔ تُہُنٛد رۄب چھُ صٲبرن سۭتۍ۔ خوشین مسرتن منٛز، فکرن غمن دۄکھن منٛز۔ پرٛٮ۪تھ وِزِ کران چھِ یٲری ذِکرِ خۄداے وٲحِد۔ پرٛٮ۪تھ وِزِ کران چھِ یٲری ذِکرِ خۄداے وٲحِد۔ مٔٹۍ پٲرۍ کیو مُسلمانو، نٲلہٕ کیو مُسلمانو، ویٖرِ کیو مُسلمانو، یاد تھٲیزیو یہِ کتھ۔ سفرس اندر مسلسل، حضرس اندر مکمل۔ تھاوُن پنُن ہوٲری ذِکرِ خۄداے وٲحِد۔ کاسی ژےٚ بے قرٲری ذِکرِ خۄداے وٲحِد۔ أسۍ چھِ پرٛٮ۪تھ نٮ۪مازِ ہٕنٛدِ پرٛٮ۪تھ رکٲژ منٛز رۄبس وعدٕ دِوان۔ کمیُک؟ إياك نعبد وإياك نستعين۔ اے میانہِ رۄبہٕ، عبادت کرہوے چٲنی یٲژ۔ کلہٕ جُکاوہوے ژےٚ یوت برونٛہہ کنہِ، جبیٖن جُکاوہوے ژےٚ یوت برونٛہہ کنہِ، اتھٕ تُلو تھوٚد صرف چانہِ دربار۔ أسۍ چھِ وعدٕ دِوان۔ امام ابن القیم رحمہ اللہ فرماوان، دپان، یُس نہٕ رۄبہٕ سٕنٛز بندگی چھُ کران، یا تہِ چھُ شیطان سٕنٛز بندگی کران، یا تہِ چھُ نفسٕچ غلٲمی کران۔ تُہۍ کٔرِو پسند پننہِ خٲطرٕ، رۄبہٕ سٕنٛز کٔرِوا بندگی، یا تہِ چھُو نتہٕ شیطان سٕنٛز بندگی کرٕنۍ، یا تہِ چھُو نفسٕچ کرٕنۍ غلٲمی۔ تمام غلامو نِش گٔژھِو آزاد، پرٛٮ۪تھ اکہِ غلٲمی نِش کٔرِہُن پنُن پان آزاد۔ ؤلِو جُکٲیِو پنُن جبیٖن در دربارِ حضرت اللہ۔ یتھ نمازِ چھُ شرف، یتھ نمازِ چھُ اعزاز۔ دِل کِس زٔمیٖنسٕے منٛز کُفرس چھُ موٗل غالان۔ یہِ چھُ شرف یتھ نمازِ، یہِ چھُ شرف یتھ عبادتس۔ دِل کِس زٔمیٖنسٕے منٛز کُفرس چھُ موٗل غالان۔ شرکس چھِ ضربہٕ کٲری ذِکرِ خۄداے وٲحِد۔ کاسی ژےٚ بے قرٲری ذِکرِ خۄداے وٲحِد۔ بے شک چھِ تِم لُکھ مساجدن ہُنٛد تعمیٖر کران، یِم رۄبس پٮ۪ٹھ ایمان تھاوان، یِم آخرت کِس دۄہس پٮ۪ٹھ ایمان تھاوان، بیٚیہِ کران قٲیِم نماز، بیٚیہِ وآتى الزكاة، بیٚیہِ دِوان پننِس مالس زکوٰۃ۔ یِمن چھُنہٕ مالس زکوٰۃ دیُن تاوان باسان کینٛہہ، یِمن چھُنہٕ مالس زکوٰۃ دیُن مُصیبت باسان کینٛہہ۔ اسہِ چھُ از مالس زکوٰۃ دیُن تاوان باسان، اسہِ چھُ یہِ مُصیبت باسان۔ دپان، مال کمووُم پانہٕ، کیازِ دِمہٕ زکوٰۃ؟ بظٲہِر چھُنہٕ قارون از موجود کینٛہہ، بظٲہِر چھُنہٕ قارون از موجود کینٛہہ، مگر قارونس یی واریاہ صاحب، یِمن تِمے صفت یِم قارونس ٲسۍ، یِمن تِمے طمع یِم قارونس ٲسۍ، یِمن تِمے آرزو یِم قارونس ٲسۍ۔ تٔمِس ییٚلہِ وقتُک پیغمبر سیدنا موسیٰ علیہ السلام گوٚو رۄب سُنٛد حصہٕ منٛگنہِ، دوٚپُن، یہِ چھِ مےٚ محنت کٔرمٕژ، بہٕ دِما اَتھ زکوٰۃ پانہٕ؟ بہٕ دِما اَمہِ منٛز رۄبہٕ سُنٛد حصہٕ؟ یہِ چھُ مےٚ پنُن پونٛسہٕ، یہِ چھُ مےٚ پنُن مال۔ حکمت سے ملا نہ کد و کاوش سے ملا، جو کچھ بھی ملا رب کی نوازش سے ملا۔ از گژھو مٹہِ پورِ کِس، نٲلنہٕ کِس، مٹنہٕ کِس، اسلام آباد کِس کٲنٛسہِ مُسلمانس ہلم دٲرِتھ، دپوس ہے مالس دِ زکوٰۃ، دپوس ہے رۄبہٕ سٕنٛدِ وتہِ منٛز خرچاو۔ یہِ چھُ دپان ہے مےٚ چھُنہٕ کِہیٖنۍ رقم اللہ تعالیٰ سٕنٛدِ وتہِ منٛز خرچاونہٕ خٲطرٕ۔ ہے بہٕ چھُس کالہٕ پگاہ دِوان ادارن، کالہٕ پگاہ دِوان مساجدن۔ اسہِ چھا وۄنۍ مسجدنٕے یوت دیُن؟ اسہِ چھا وۄنۍ ادارنٕے یوت دیُن؟ اسہِ چھا صرف تعمیٖر کرنہِ مساجد؟ واریاہن لوٗکن چھُ یہِ خیال تہِ۔ ہے، اسہِ چھا صرف مساجد کرنہِ تعمیٖر؟ گرٕ پتہٕ گرٕ مسجد، مسجد گژھن بننہِ۔ اتھ کیٛاہ اعتراض مسجد بننس؟ مٹہِ پورِچ بستی، بہٕ ییٚلہِ لۄکُٹ اوسُس، بہٕ اوسُس پننٮ۪ن رشتہٕ دارن نِش یور یِوان، ییٚتہِ ٲسۍ چوٗلہٕ 100، 150، 200 آسہِ۔ از وٲژ نٲلِس تام بستی، یورٕ وٲژ اسلام آبادس تام بستی۔ زٕ بارٕنۍ زٕ مکان، ترٛےٚ بارٕنۍ ترٛےٚ مکان۔ از چھِ ترٛےٚ بارٕنۍ ترٛےٚ چوٗلہٕ، الگ الگ مکان چھُ پرٛٮ۪تھ أکِس بٲیِس۔ مکان بناونس پٮ۪ٹھ گوٚو نہٕ کٲنٛسہِ اعتراض، چوٗلہٕ الگ کرنس پٮ۪ٹھ گوٚو نہٕ کٲنٛسہِ اعتراض، الگ کالونی بناونس پٮ۪ٹھ گوٚو نہٕ کٲنٛسہِ اعتراض۔ ییٚلہِ تہِ گامن منٛز، شہرن منٛز، بستین منٛز، محلن منٛز کانٛہہ اعتراض کھڑا گوٚو، سُہ گوٚو مسجد تعمیٖر کرنس پٮ۪ٹھ۔ زٕ بٲے ہیٚکن نہ أکسٕے چھتس تل بِہِتھ؟ ترٛےٚ بٲے ہیٚکن نہ أکسٕے چھتس تل زندگی بسر کٔرِتھ؟ ضروٗرت کیٛاہ پیٚیہِ؟ ترٛےٚ ترٛےٚ بٲژ، 10 10 کمرٕ چھُ مکان۔ ژور بٲژ، ٲٹھ کمرٕ چھُ مکان۔ ژور بٲژ ہیٚکن نہ دۄن کمرن منٛز ایڈجسٹ گٔژھِتھ؟ مکان نوٚو بناونٕچ ضروٗرت کیٛاہ پیٚیہِ؟ مگر ضروٗرت چھِ۔ شریعتن دوٚپ، زٕ بارٕنۍ چھِ زٕ چوٗلہٕ۔ بٲے تون گوٚو الگ، برادری گٔے الگ، مگر شریعتن کٔرۍ کینٛہہ حد مقرر۔ زٕ بارٕنۍ ووٚن شریعتن، یِم چھِ زٕ چوٗلہٕ۔ درٛیِس ووٚن شریعتن الہم والموت، درٛیہِ چھُ موت۔ یہِ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، أمِس نِش چھُ پردٕ، أمِس نِش چھُ پردٕ۔ گوٚو زٕ بارٕنۍ ووٚن شریعتن، یِم چھِ زٕ چوٗلہٕ۔ ٹھیٖک گوٚو مکان بناوُن، رۄب دِنیو توفیق، بیٚیہِ کٔرنیو مکانن اندر سکوٗن اکھ۔ مگر ییٚلہِ نہٕ مکان بناونس منٛز کٲنٛسہِ اعتراض زانٛہہ گوٚو، مسجد بناونس منٛز کیٛازِ آسہِ اعتراض گژھان؟ رۄب ونان، یِم لُکھ مسجد چھِ تعمیٖر کران، تِمن چھُ ایمان آسان رۄبس پٮ۪ٹھ، آخرت کِس دۄہس پٮ۪ٹھ۔ تِم چھِ نماز قٲیِم کرن وٲلۍ آسان، تِم چھِ مالس زکوٰۃ دِنہٕ وٲلۍ آسان۔ ییٚلہِ مالدارن گژھو ہلم دٲرِتھ، ہے مال دِیِو، دپان، اسہِ چھا صرف مساجد بناوٕنۍ؟ اسہِ چھا صرف ادارٕ بناوٕنۍ؟ سون مال لگیا صرف أتھۍ یوت؟ رۄب دپان، تِم چھِ مالس دِوان زکوٰۃ، تِم چھِ پنُن مال کران پاک تہٕ صاف۔ یُتُے ہوت نہٕ، ولم یخش الا اللہ، تِم چھِنہٕ اللہ تعالیٰ ہس علاوٕ کھوژان، تِم چھِنہٕ رۄبس علاوٕ کھوژان کٲنٛسہِ، نہ کٲنٛسہِ پیٖرس، نہ فقیٖرس، نہ قبرِ، نہ بونہِ، نہ برٛمجہِ کُلِس، نہ کُنہِ گۄپھِ تہٕ نہ کُنہِ غارس۔ کُنے چھِنہٕ تِم کھوژان سوائے حضرت اللہ، تِکیٛازِ خوف چھُ عبادت۔ اسہِ گژھِ یہِ پتہ آسٕنۍ، خوف چھُ عبادت۔ أکِس انسانس گژھِ خوف آسُن صرف حضرت رب العالمین سُنٛد۔ اور خوفس چھِ پنٕنۍ اقسام، اتھ چھِ ژور قٕسم خوفس۔ طبعی خوف، یہِ چھُ جٲیز۔ کُنہِ ساتہٕ وٕچھ اچانک انسانن ہاپُت گوٚو برونٛہہ کنہِ أمِس حٲضِر، یہِ کھوژِ، یہِ چھُ طبعی خوف۔ نارس چھُ انسان کھوژان، یہِ چھُ طبعی خوف۔ یہِ خوف گوٚو پیغمبرن تہِ۔ موسیٰ علیہ السلامن برونٛہہ کنہِ ییٚلہِ جادوٗگرو رزٕ ترٛایہِ، تِمن بنے پکوٕنۍ سرپ، موسیٰ علیہ السلام گابریو۔ طبعی خوف چھُ جٲیز، مگر خوف بطور عبادت اختیار کرُن کٲنٛسہِ غٲر سُنٛد، یہِ چھُ حرام۔ اور خوفٕچ یہِ صوٗرت چھِ از موجوٗد سانہِ یتھ کٔشیٖرِ اندر۔ خوفٕچ یہِ صوٗرت چھِ موجوٗد، غٲرن ہُنٛد خوف۔ قبرن چھِ لُکھ کھوژان، قبرن پٮ۪ٹھ گژھان یورٕ، حالانکہ زیارت قبور چھُ سنت محمد رسول اللہ صلی اللہ علیہ وسلم۔ زیارت قبور ٲسۍزیو کران، امہِ سۭتۍ چھُ آخرتٕچ یاد گژھان تازٕ، بیٚیہِ چھُ تُہُنٛد دِل نرمان امہِ سۭتۍ۔ زیارت قبور چھُ سنت، پرٛٮ۪تھ دۄہ گژھ، کانٛہہ مسلہٕ چھُنہٕ۔ مگر آدابِ زیارت چھُ ساروی کھۄتہٕ اہم چیٖز۔ زیارت قبور کرو أسۍ، مگر آداب یِم اَسہِ شریعتن تَمہِ خٲطرٕ ؤنۍ، تِم تھاوو ملحوظ نظر۔ اَسہِ آو وننہٕ، ییٚلہِ قبرن ہٕنٛز زیارت ٲسِو کران، اَتہِ ٲسِو دُعا پران۔ أسۍ یہِ پران چھِ، تہِ چھُنہٕ کُنے ثٲبت۔ یہِ پران چھِ آز، أسۍ یہِ پران چھِ آز قبرن پٮ۪ٹھ، تہِ چھُنہٕ ثٲبت کُنہِ۔ یہِ پرنُک حُکم چھُ، تہِ چھُنہٕ کٕہٕنۍ پران۔ اَسہِ آو وننہٕ، تُہۍ ٲسۍزیو پران، السلام علیکم اہل القبور من المؤمنین والمسلمین وإنا إن شاء الله بكم للاحقون، نسأل الله لنا ولكم العافية۔ یہِ چھُ قبرستانس پٮ۪ٹھ گژھنُک دُعا، یہِ ٲسۍزیو پران۔ أسۍ چھِ تہِ پران، یہِ نہٕ ثٲبتٕے چھُ۔ رسول کریم صلی اللہ علیہ وسلم فرموو، گژھان ٲسِو، اتھ چھُنہٕ کانٛہہ اعتراض۔ ییٚتہِ ییٚلہِ زیارت قبور کرنہٕ خٲطرٕ کانٛہہ گژھان، یہِ چھُنہٕ تِم آدابٕے ملحوظ تھاوان، یِم آداب أمِس شریعتن زیارت قبور دِتۍ۔ قبرن پٮ۪ٹھ گٔژھِتھ کیٛاہ چھُ یہِ کران؟ اللہ تعالیٰ ہٕے چھُ الحفظ والامان، یہِ کیٛاہ چھُ کران؟ أمِس چھُ أمِس قبرِ وٲلۍ سُنٛد گۄڈَے خوف آسان، اگر مےٚ کینٛہہ بے ادبی گٔے، یہِ ہیٚکہِ مےٚ نفع واتنٲیِتھ، یہِ ہیٚکہِ مےٚ نۄقصان واتنٲیِتھ۔ یہِ چھُ أمِس سمجھان، یہِ چھُ نفعُک تہٕ نۄقصانُک شاید مٲلِک۔ حالانکہ نفعُک نۄقصانُک مٲلِک چھُ ذات ذوالجلال حضرت اللہ۔ خوف بطور عبادت اختیار کرُن، یہِ گژھِ صرف آسُن اللہ تعالیٰ سُنٛد۔ خوف ہٮ۪کو نہٕ أسۍ غیر اللہ سُنٛد تھٲیِتھ دِلس اندر، یہِ چھُنہٕ جٲیز کُنے صوٗرتس منٛز۔ رۄب فرماوُن، "ولم یخش الا اللہ"، یِم لُکھ چھِنہٕ بیٚیہِ اللہ تعالیٰ ہس علاوٕ کھوژان۔ امہِ پتہٕ رۄب ونان، "فعسى أولئك أن يكونوا من المهتدين"۔ یہِ چھِ بشارت یِمن لوٗکن۔ رۄب فرماوُن، یِمے لوٗکھ چھِ یقیناً ہدایت وٲلۍ۔ رۄبا، یتھ جماعتس دِ ہدایت۔ رۄبا، یور یِنہٕ والٮ۪ن دِ ہدایت۔ یور نہٕ یِنہٕ والٮ۪ن دِ ہدایت۔ ونن والٮ۪ن دِ ہدایت، بوزن والٮ۪ن دِ ہدایت۔ کیازِ ہدایت چھُ ساروی کھۄتہٕ بوٚڑ سرمایہِ۔ ہدایت چھُ ساروی کھۄتہٕ بوٚڑ سرمایہِ۔ اسہِ سمجھ سرمایہِ شاید بینک بیلنس جمع کرٕنۍ۔ اسہِ سمجھ سرمایہِ بوٚڑ مکان آسُن۔ اسہِ سمجھ سرمایہِ گٲڑۍ آسٕنۍ۔ مگر اصل سرمایہِ چھُ ہدایت۔ یُس اَسہِ دُعا آیہِ نا قرآنِ مجیدس منٛز گۄڈٕ ہیٚچھناونہٕ، سُہ گوٚو، اهدنا الصراط المستقیم۔ رۄبا، مےٚ ہاو سیٚز وَتھ۔ رۄبا، مےٚ ہاو صراط مستقیم۔ اللہ تعالیٰ ہٲیِن اَسہِ سارنٕے صراط مستقیم۔ أسۍ چھِ ہدایتٕکۍ محتاج۔ اللہ تعالیٰ ہس گژھِ بار بار ہدایتُک سوال کرُن۔ اللہ تعالیٰ ہس گژھِ بار بار ہدایت منٛگٕنۍ۔ نتہٕ وٕچھِو تُہۍ واریاہ لُکھ تِم، یِم انٹلیکچُول دپان أسۍ چھِ، یِم دپان أسۍ چھِ پٔرمٕتۍ لیکھمٕتۍ، حالانکہ تِہنٛدٮ۪ن چشمن چھُ پردٕ، تِہنٛدٮ۪ن ظٲہری چشمن تہِ چھُ پردٕ تہٕ تِہنٛدٮ۪ن باطنی چشمن تہِ چھُ پردٕ، دِلچٮ۪ن چشمن تہِ چھُ تِمن پردٕ۔ مگر بظٲہر چھِ تِم ونان أسۍ چھِ انٹلیکچُول، أسۍ چھِ پٔرمٕتۍ لیکھمٕتۍ، أسۍ چھِ PhD کٔرِتھ، MPhil کٔرِتھ، BTech کٔرِتھ، MTech کٔرِتھ، مگر امہِ باوجوٗد چھکھ نہٕ ہدایت میسر۔ ہدایت چھُکھ نہٕ۔ واریاہ وٕچھُکھ تُہۍ پٔرمٕتۍ لیکھمٕتۍ بستین منٛز، مگر بے ہدایت۔ تِم چھِ ہدایت نِش ڈٔلِتھ، تِم چھِ صحیح وتہِ نِش ڈٔلِتھ۔ رۄب فرماوُن یِمن لوٗکن متعلق، فعسى أولئك أن يكونوا من المهتدين۔ یِمے لوٗکھ چھِ یقیناً ہدایت وٲلۍ۔ کٕم لُکھ چھِ ہدایت وٲلۍ؟ نمبر 1، یِم مسجد کرن تعمیٖر۔ نمبر 2، یِم مسجدن کرن آباد، یعنی یِمن اندر کرن نماز قٲیِم۔ نمبر 3، یِم زکوٰۃ دِین پننِس مالس۔ نمبر 4، یِم خوف تھاین صرف تہٕ صرف حضرت رب العالمین سُنٛد۔ یِم تھاین صرف خوف اللہ تعالیٰ سُنٛد۔ یِم تھاین اللہ تعالیٰ سُنٛد دِلس اندر خوف۔ مسجدن ہٕنٛدِس تعمیٖرس پٮ۪ٹھ کیازِ چھُ یوٗتاہ زیادٕ زور دیُتمُت شریعتن؟ تِکیازِ نمبر 1، مسجد چھُ اللہ تعالیٰ سُنٛد گرٕ۔ قرآنِ مجیدس منٛز چھُ رۄب ونان پانے، وَأَنَّ الْمَسَاجِدَ لِلَّهِ۔ تقسیٖم کٔرۍ مسجد اسہِ۔ رۄبن ووٚن، یِم چھِ میٲنۍ گرٕ مسجد۔ مساجد چھِ میٲنۍ، یِم چھِ اللہ کے گھر ہیں۔ تقسیٖم کٔرۍ مسجد اسہِ۔ یہِ گٔے فلٲنۍ سٕنٛز مسجد، یہِ گٔے فلٲنۍ سٕنٛز مسجد، یہِ گٔے فلٲنۍ سٕنٛز مسجد۔ رۄب چھُ ونان، وَأَنَّ الْمَسَاجِدَ لِلَّهِ۔ رۄبن کٔر مساجدن نسبت پانس کُن۔ مسجد چھِ اللہ تعالیٰ سُنٛد گرٕ۔ یہِ چھُ اکھ وجہ، امہِ کِس تعمیٖرس پٮ۪ٹھ کیازِ دیُت شریعتن زیادٕ زور۔ نمبر 2، یِم چھِ قرآن و حدیث کہِ دعوتُک مرکز۔ گوٚو، امہِ تل توٚر فکرِ، مسجد منٛز گژھِ نہٕ شرک پھٔہلٕنۍ، بدعاتن گژھِ نہٕ عروج میلُن کینٛہہ، خرافاتن۔ قرآنن گژھِ نہٕ عروج میلُن کینٛہہ۔ مسجد چھِ قرآن و حدیث کہِ دعوتُک مرکز۔ یہِ چھِ سۄ جاے ییٚتہِ اللہ تعالیٰ سٕنٛدِ بندٕ اللہ تعالیٰ ہس برونٛہہ کنہِ عٲجزی سان، انکسٲری سان سجدٕ ریز سپدن۔ یہِ چھِ سۄ جاے ییٚتہِ مُختٔلِف طبقاتن سۭتۍ تعلق تھاون وٲلۍ لُکھ أکسٕے صفس اندر کھڑا سپدِتھ، أکسٕے قبلس کُن رُخ کٔرِتھ، أکسٕے معبوٗدِ برحقس کُن پنُن کلہٕ جُکاوان۔ اتھ چھُ ونان اقبال، آ گیا عین لڑائی میں اگر وقتِ نماز، قبلہ رو ہو کے زمیں بوس ہوئی قومِ حجاز۔ یہِ گوٚو کردار اسلافن، یہِ گوٚو کردار صحابن۔ سون کردار چھُنہٕ از۔ سون کردار چھُ کرکٹ تماشہٕ وٕچھ وٕچھ، وقتٕچ زیان چھِ سہلٕے۔ قرآت زیٖٹھ یوٚت گٔے، ادٕ ووٚتھ ہنگامہٕ ہاے ہاے۔ ہو صحابن ہُنٛد کردار۔ یہِ چھُ سون کردار۔ تِہُنٛد کردار اوس، آ گیا عین لڑائی میں اگر وقتِ نماز، قبلہ رو ہو کے زمیں بوس ہوئی قومِ حجاز۔ تتہِ اوس میدانِ جہادس منٛز تہِ نمازِ ہُنٛد اہتمام آسان۔ تتہِ اوس سفر و حضرس منٛز نمازِ ہُنٛد اہتمام آسان۔ تتہِ اوس خوف و امنس منٛز نمازِ ہُنٛد اہتمام آسان۔ ییٚتہِ نہ چھُ خوفس منٛز تہٕ نہ چھُ امنس منٛز امیُک اہتمام۔ ییٚتہِ نہ چھُ اطمینانس منٛز تہٕ نہ چھُ بے قرٲری منٛز امیُک اہتمام۔ ییٚتہِ نہ چھُ خوشی منٛز، نہ چھُ مسرتن منٛز، نہ چھُ دۄکھن منٛز، نہ چھُ غمن منٛز اَمہِ نمازِ ہُنٛد اہتمام۔ ہو سلفن ہُنٛد کردار، یہِ چھُ سون کردار۔ ییٚتہِ چھِ کرکٹ میچس پٮ۪ٹھ کٔشیٖرِ ہِنٛدۍ نمازِ کران چھُٹی، دپان، اسہِ کیٛاہ ضروٗرت چھِ وۄنۍ امہِ دۄہ مسجد گژھنٕچ نماز پرنہٕ خٲطرٕ؟ ییٚمہِ دۄہ میچ چھُ آسان، کٔشیٖرِ ہِنٛدۍ چھِنہٕ مسجد گژھنٕے۔ یِم چھِ امہِ دۄہ گرے کران اہتمام۔ ییٚمہِ دۄہ فِلم ڈرامہ وٕچھنہِ چھِ آسان، مسجد چھِ چھُٹی کرنہٕ یِوان۔ ہُم گٔے اسلاف، یِم گٔے أسۍ۔ ہُہ گوٚو تِہُنٛد کردار، یہِ گوٚو سون کردار۔ کتہِ زٔمیٖن تہٕ کتہِ آسمان، اتھ چھُنہٕ کُنہِ جایہِ مِلاپ۔ اقبال ونان، ایک ہی صف میں کھڑے ہوئے محمود و ایاز۔ شریعت چھُ اوے دِوان ییٚمہِ مسجد ہٕنٛدِ تعمیٖرُک حُکم اَسہِ۔ ایک ہی صف میں کھڑے ہوئے محمود و ایاز، نہ کوئی بندہ رہا، نہ کوئی بندہ نواز۔ تتہِ اوس بلال تہِ أتھۍ صفس منٛز، حبشُک اوس روزن وول۔ تتہِ اوس صہیب تہِ أتھۍ صفس منٛز، رومُک اوس روزن وول۔ تتہِ اوس حسن رحمہ اللہ تہِ أتھۍ صفس منٛز، بصرُک اوس روزن وول۔ سبحان اللہ، یہِ چھِ عظمت اسلامٕچ، یہِ چھِ عظمت یِمن مساجدن ہٕنٛز۔ بلال حبشُک، صہیب رومُک، حسن رحمہ اللہ بصرُک۔ مگر ییٚمہِ مسجد کوٗتاہ قریب أنۍ تِم، ییٚمہِ دیٖنن کوٗتاہ قریب أنۍ تِم، أکسٕے صفس منٛز، أکسٕے امامس پتہٕ کٔرِتھ، أکسٕے قبلس کُن رۄخ کٔرِتھ۔ یہِ چھُ اسلامٕچ وحدت، یہِ چھُ پیغام ییٚمہِ اسلامُک۔ یہِ وحدتٕے تٔر نہٕ اَسہِ اسلامٕچ زانٛہہ فکرِ۔ اَسہِ سمجھ وحدت بدل کینٛہہ تام۔ صوٗفیو سمجھ وحدت نِش وحدت الوجود تہٕ وحدت الشہود۔ تِمو سمجھ وحدت نِش شاید چھُ پرٛٮ۪تھ أکِس مخلوٗقس منٛز خالق۔ تِمو دوٚپ، پرٛٮ۪تھ اَکہِ مخلوٗقُک وجوٗد چھُ عین خالقہٕ سُنٛدُے وجوٗد۔ تِمو سمجھ وحدت نِش یِہوٚے معنی۔ بیٚیہِ زمان سمجھ وحدت نِش بدل اکھ معنی اکھ۔ وحدت امت نِش سمجھ تِمو بدل اکھ معنی۔ مگر یہِ چھِ اصل وحدت۔ ایک ہی صف میں کھڑے ہوئے محمود و ایاز، نہ کوئی بندہ رہا، نہ کوئی بندہ نواز۔ بندہ و صاحب و محتاج و غنی ایک ہوئے، تیری سرکار میں پہنچے تو سبھی ایک ہوئے۔ یہِ چھِ یِمن مساجدن ہٕنٛز عظمت۔ اَوَے دِژ شریعتن ساروی کھۄتہٕ زیادٕ زور یِمن مساجدن ہٕنٛدِ تعمیٖرُک۔ شریعتن دیُت اتھ پٮ۪ٹھ واریاہ زیادٕ زور۔ رسول کریم صلی اللہ علیہ وسلم فرمو، سنن ابن ماجہُک چھُ حدیث 1412 نمبر۔ فرمووُکھ، یۄس یہِ مسجد چھےٚ نا، یہِ چھےٚ اوے روئے زمینس اندر اللہ تعالیٰ ہس ساروی کھۄتہٕ زیادٕ پسند۔ مسجد چھِ اللہ تعالیٰ ہس ساروی کھۄتہٕ زیادٕ ٹٲٹھ۔ حدیثٕکۍ الفاظ چھِ، احب البلاد الی اللہ تعالی مساجدها وابغض البلاد الی اللہ اسواقها۔ اللہ تعالیٰ ہس چھُ روئے زمینس پٮ۪ٹھ ساروی کھۄتہٕ زیادٕ پسند جاے، سۄ گٔے مسجد۔ اور ناپسند جاے چھِ اللہ تعالیٰ ہس، سُہ گوٚو بازر۔ پسندیدٕ جاے رۄبس مسجد اور ناپسند جاے چھِ اللہ تعالیٰ ہس بازر۔ اسہِ چھُ بازرن سۭتۍ تعلق زیادٕ، مسجدن سۭتۍ چھُ تعلق کم۔ ییٚمہِ دۄہ اسہِ مساجدن سۭتۍ تعلق بڑِ، تعلق بالمساجد ییٚلہِ سون مضبوٗط گژھِ، مسجدن سۭتۍ سون تعلق بڑِ، تُہۍ وٕچھِو سانٮ۪ن واریاہن مسٲیلن گژھِ حل۔ بازرن سۭتۍ گژھِ تعلق کم، مساجدن سۭتۍ جُڑو أسۍ، واریاہن مسٲیلن گژھِ انشاءاللہ حل، واریاہ مسلہٕ سُلجن انشاءاللہ۔ مگر یوٚتام أسۍ بازرن سۭتۍ تعلق روزِ، مساجدن سۭتۍ روزِ تعلق کم، توٚتام بڑن سٲنۍ مسٲیل، کم گژھن نہٕ کینٛہہ۔ یِتھے پٲٹھۍ فرمو رسول کریم صلی اللہ علیہ وسلم، فرموکھ، یِم مساجد ٲسۍزیوکھ نہٕ عام جاے سمجھان کینٛہہ۔ بشر المشائين في الظلم إلى المساجد بالنور التام يوم القيامة۔ فرموکھ، یِم مساجد ٲسۍزیوکھ نہٕ عام جگہ سمجھان کینٛہہ۔ یُس شخص مسجدن کُن چھُ انہِ گٔٹِس نیران، یُس انہِ گٔٹِس چھُ مساجدن کُن نیران، أمِس چھو بشارت، قیامت کہِ دۄہ کَرِوٕ أمِس صاحبس اللہ تعالیٰ نوٗر عطا، أمِس کَرِوٕ مُکمل روشنی اللہ تعالیٰ عطا۔ ییٚمہِ ساتہٕ ساروی کھۄتہٕ زیادٕ أکِس اِنسانس نوٗرٕچ تہٕ روشنی ہٕنٛز ضروٗرت آسہِ۔ یہِ چھَنہٕ عام جاے کینٛہہ۔ اَسہِ چھُ اَنہِ گٔٹۍ بازر پھیرنَس عادت، اَسہِ چھُ اَنہِ گٔٹۍ گلی منٛز بیٚہنَس عادت، اَسہِ چھُ اَنہِ گٔٹۍ دُکان پیٚنٛجہِ پٮ۪ٹھ بیٚہنَس عادت۔ کیٛازِ یہِ چھِ یَپٲرۍ پَنٕنۍ بستی، یہِ چھِ لوکیلٹی یَپٲرۍ پَنٕنۍ۔ اَسہِ چھِ یِمَن گامَن ہُنٛد ماحول پَتہ۔ ییٚتہِ چھُنہٕ شامَن توٚتام کٕہٕنۍ صاحب سَمجھان کہِ أمِس گژھِ غذا ہضم، یوٚتام نہٕ یہِ گھنٹہٕ 2 گھنٹہٕ گۄڈٕ دُکانَس پٮ۪ٹھ دِیہِ، سڑکہِ پٮ۪ٹھ دِیہِ۔ نٲنِل چھِ اَسہِ ییٚتٮ۪ن نزدیٖک بستی، اگر 9 بجہِ تہِ اَپٲرۍ یِیِو، اَتہِ چھُ نٲنِل گام آسان سڑکہِ پٮ۪ٹھ۔ مٔٹۍ پوٗر چھُ ییٚتٮ۪ن نزدیٖک بستی، یَپٲرۍ اگر 8 بجہِ 9 بجہِ تہِ اِنسان نیرِ، مٔٹۍ پوٗرِکۍ چھِ آسان نٮ۪بر کَنہِ۔ ویٖری چھِ اَسہِ نزدیٖک بستی، تَتہِ چھُ 10 بجہِ گژھان مارکیٹ شامَن بنٛد۔ یہِ چھُ عادت اَسہِ بنیومُت، تۄہے ہوت نہٕ، یہِ چھُ سارنٕے گامَن اَسہِ عادت لاریومُت۔ انہِ گٔٹۍ نژو أسۍ بازرن، انہِ گٔٹۍ نژو أسۍ کپٲرۍ؟ سڑکن۔ مگر فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، فرموکھ، اگر انہِ گٔٹۍ ژٕ مسجد گوکھ، یہِ انہِ گٔٹۍ مسجد گژھُن بنہِ چانہِ نوٗرُک سبب قیامت کہِ دۄہ۔ اَسہِ کٔر نہٕ زٕہٕنۍ کوٗشِش أسۍ گژھو انہِ گٔٹۍ مسجد۔ آز ییٚلہِ أسۍ فجرس چھِ مسجد منٛز گژھان، أسۍ چھِ زٕ نفر، ترٛےٚ نفر مسجد منٛز آسان، ژور نفر مسجد منٛز آسان۔ کتہِ گژھن سٲنۍ مسٲیل حل؟ کتہِ گژھن سانہِ پریشٲنی دوٗر؟ کتہِ سُلجن سٲنۍ یہِ حظ معاملات؟ یِم معاملات سُلجن تیٚلہِ، ییٚلہِ تعلق بالمسجد بڑِ اَسہِ۔ یِتھے پٲٹھۍ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، مسجد منٛز بیہنس تہِ چھُ ثواب۔ اکھ گوٚو، اتہِ گٔژھِو تُہۍ، اتہِ کٔرِو تُہۍ عبادت، اتہِ کٔرِو تُہۍ ذِکر، اتہِ پٔرِو تُہۍ قرآن، یہِ گٔے الگ کتھ۔ بیٛاکھ گوٚو، وضوٗ کٔرِتھ مسجد منٛز بِہُن، صرف بِہُن، یہِ تہِ چھُ ثوابُک بٲعث، یہِ تہِ چھُ موٗجِبِ ثواب۔ ژھوٚرُے مسجد منٛز بِہُن، رسول اللہ صلی اللہ علیہ وسلم فرموو یہِ۔ مگر اَسہِ چھَنہٕ یہِ اہمیتٕے مسجد ہٕنٛز پتہ۔ ہاں، مسجد کرو أسۍ تعمیٖر، شاندار مسجد چھِ وٕنکیٚس بنان، نٲنِلس منٛز بنے مسجد، ویٖرِس منٛز بنے مسجد، اوکرِس منٛز بنے مسجد، مٹنس منٛز بنے مسجد، یا بنان چھِ مساجد وٕنکیٚس، عالیشان مسجد چھِ بناوان۔ مسجد تو بنائی شب بھر میں ایمان کے حرارت والوں نے، مسجد تو بنائی شب بھر میں ایمان کے حرارت والوں نے، من اپنا پرانا پاپی تھا، برسوں سے نمازی بن نہ سکا۔ رہ گئی رسم اذاں، روح بلالی نہ رہی۔ رہ گئی رسم اذاں، روح بلالی نہ رہی۔ فلسفہ تو رہ گیا، تلقین غزالی نہ رہی۔ مسجد منٛز بِہُن تہِ چھُ موٗجِبِ ثواب۔ یہِ فرموو رسول اللہ صلی اللہ علیہ وسلم۔ بلکہ بیٚیِس أکِس حدیثس منٛز فرمووُکھ، ییٚلہِ تُہۍ مسجدِ منٛز ژھوٚرُے بیٚہوان چھِو، یہِ چھُو فرشتن ہٕنٛدِ دُہُک حصوٗل۔ یعنی فرشتہٕ چھُ تُہنٛدِس حقس منٛز دُعا کران۔ أسۍ بیٚہمو کرکٹ مٲدانس منٛز، بہٕ چھُس اکثر نٲنۍ کِنۍ یِوان۔ مےٚ چھُ اللہ تعالیٰ گواہ، مےٚ نَے چھُ منٛزٕ سیوٚدُے کرٛیٚہن مازس شرٛاکھ وسان۔ جمعہ چھُ آسان چلان، یِم چھِ آسان کرکٹ گِنٛدان اَتہِ، سورُے نٲنِل گام چھُ آسان اَتہِ۔ ہتہٕ بٔدۍ لونڈٕ چھِ آسان کرکٹ مٲدانس منٛز۔ یپٲرۍ چھُ مؤذن آسان کرٛٮ۪کہٕ دِوان، حی علی الصلاۃ، حی علی الفلاح۔ ہُم چھِ کامیٲبی ژھانڈان کتہِ؟ کرکٹ مٲدانس منٛز۔ مؤذن چھُ دپان، اتہِ کیٛاہ کامیٲبی چھےٚ ییٚتہِ؟ اوے چھُ اکھ عالم فرماوان پننہِ کتابہِ منٛز، دپان، اے انسانا، ژٕ چھُکھ دۄہس تہٕ راتس محنت کران، ژٕ چھُکھ دپان، بہٕ گوٚژھُس اکھ کامیاب انسان بنُن۔ ژےٚ چھُے دۄہس کامیٲبی پانٛژِ لٹہِ آلو دِوان، یہِ کامیٲبی تٔرٕے نہٕ ژےٚ فکرِ، یہِ آیہِ نہٕ ژےٚ زٕہٕنۍ سمجھ۔ ژےٚ چھُے مؤذن پانٛژِ لٹہِ بُلاوان دۄہس، پانٛژِ لٹہِ آلو دِوان دۄہس، دپان چھُ، ہے، کامیٲبی چھےٚ ییٚتہِ۔ ژٕ چھُکھ دُکانس پٮ۪ٹھ بِہِتھ سمجھان کامیٲبی چھِ ییٚتہِ، ژٕ چھُکھ مٲدانس منٛز بِہِتھ سمجھان کامیٲبی چھِ ییٚتہِ، ژٕ چھُکھ یہِ حظ بزنسس منٛز پنُن وقت صرف کٔرِتھ سمجھان کامیٲبی چھِ ییٚتہِ۔ حقیٖقی کامیٲبی چھِ ہوٚتہِ۔ مسجدِ منٛز بِہُن چھُ فرشتن ہٕنٛدِ دُعہُک حصوٗل۔ أسۍ بیٚہمو مٲدانس منٛز، مگر مسجدِ منٛز بیٚہنس چھُنہٕ وقت۔ تیٚلہِ ٲسۍ سلف مسجدِ منٛز بیٚہوان۔ اصحابِ صفہ ہن ہُنٛد چبوٗتر چھُ آز تہِ مسجدِ نبویس منٛز ییٚمہِ کتھِ ہٕنٛز گوٲہی دِوان، یتھ أنٛدۍ أنٛدۍ ٲسۍ 72 نفر یا 74 نفر بِہِتھ آسان، رسول کریم صلی اللہ علیہ وسلم سٕنٛدۍ احادیث یاد کران۔ ابو ہریرہ اوس تِموٕے صاحبو اندر، اصحابِ صفہ اندر۔ اصحابِ صفہ ٲسۍ تِم صاحب یِمن نہٕ کھٮ۪نہٕ خٲطرٕ کِہیٖنۍ اوس، چٮ۪نہٕ خٲطرٕ کِہیٖنۍ اوس۔ غریٖب صحابن ہٕنٛز جماعت۔ رسول کریم صلی اللہ علیہ وسلمس اوس کانٛہہ صاحب کینٛہہ دۄدٕ گِلاسا سوزان، تحفہٕ کینٛہہ سوزان، اَتی ٲسۍ اصحابِ صفہ ہن بُلاوان، یِمن ٲسۍ اتھ منٛز شریٖک کران۔ ابو ہریرہ دپان، بہٕ اوسُس منٛزٕ آسان دۄن دۄہن فاقے، ترٛٮ۪ن دۄہن فاقے، ژورن دۄہن فاقے، کھٮ۪نہٕ خٲطرٕ اوس نہٕ کِہیٖنۍ آسان۔ پتہٕ اوس مےٚ غش یِوان، بہٕ اوسُس پتھر پٮ۪وان۔ پتہٕ اوس اپٲرۍ کانٛہہ صاحب گُزران، یہِ اوس مےٚ بٕتھِس پٮ۪ٹھ لتھ تہِ تھاوان، یہِ اوس مےٚ سیٖنس پٮ۪ٹھ لتھ تہِ تھاوان، یہِ اوس میانہِ مُبارک گردنہِ پٮ۪ٹھ لتھ تہِ تھاوان۔ أمِس اوس باسان، یہِ چھُ کُس تام مجنوٗن ییٚتٮ۪ن پتھر، مگر بہٕ اوسُس نہٕ مجنوٗن آسان کینٛہہ۔ یہِ حالت ٲسٕم بۄچھِ سۭتۍ آسان گٔمٕژ، مگر اتھ بۄچھِ منٛز تہِ اوسُس ہیٚچھان حدیث رسول صلی اللہ علیہ وسلم۔ بخاری کتاب الرقاق پٔرۍزیو تُہۍ یورٕ گٔژھِتھ، یِہوٚے ابو ہریرہ کران بیان رضی اللہ عنہ، دپان، اکہِ دۄہ لٔج مےٚ زیادٕ بۄچھِ، پتہٕ درٛاوُس بہٕ سڑکہِ پٮ۪ٹھ۔ سبحان اللہ، کیٛاہ یِم سٲنۍ صحابہ۔ دپان، بہٕ درٛاوُس سڑکہِ پٮ۪ٹھ، بیوٗٹھُس سڑکہِ پٮ۪ٹھ، امہِ غرضہٕ اورٕ گوٚژھ کانٛہہ یُن، بہٕ پرٛژھٕ ہا أمِس کینٛہہ سوال قرآنِ مجیدس متعلق، تٔمِس گٔژھ میٲنۍ حالت ترٕنۍ فکرِ، یہِ چھُ شاید فاقے، سُہ گوٚژھ مےٚ گرٕ نیُن۔ دپان، بہٕ بیوٗٹھُس سڑکہِ پٮ۪ٹھ، مےٚ پیٚیہِ دوٗر کُن نظر، اورٕ وٕچھ مےٚ تشریف انان ابو بکر صدیق رضی اللہ عنہ۔ دپان، بہٕ گوٚوُس خۄش، مےٚ دوٚپ، بہٕ پرٛژھٕ ابو بکر صدیقس رضی اللہ عنہ سوال، أمِس ترِ میٲنۍ حالت فکرِ، ابو ہریرہ چھُ بۄچھِ ہوٚت، یہِ نی مےٚ گرٕ۔ یِم ییٚلہِ نزدیٖک آیہِ، مےٚ پرٛژھ سوال، یِمو دیُت جواب، یِمن تٔر نہٕ میٲنۍ حالتٕے فکرِ، یِم درٛایہِ۔ بہٕ چھُس پرٛاران، اورٕ آو فاروق اعظم رضی اللہ عنہ۔ مےٚ کوٚر بیٚیہِ یی مشورٕ، أمِس تہِ پرٛژھ بہٕ سوال، شاید یِمے سمجھن میٲنۍ حالت۔ یِم آیہِ، یِمن پرٛژھ مےٚ سوال، یِمو تہِ سمجھی نہٕ میٲنۍ حالت، یِم تہِ درٛایہِ۔ بہٕ روٗدُس بیٚیہِ تِتھَے پٲٹھۍ، بہٕ چھُس أتی پرٛاران۔ مےٚ پیٚیہِ دوٗر کُن نظر، اورٕ وٕچھ مےٚ تشریف اشرف انان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِم آیہِ نزدیٖک ابو ہریرہ، دپان، بہٕ ونہٕ ہا یورٕ، مےٚ کریاو مشورٕ، بہٕ پرٛژھٕ یِمن تہِ سوال، شاید یِمے نِیَن گرٕ۔ بہٕ ونہٕ ہا یورٕ کینٛہہ، اورے فرموہم، یا ابا ہر، اے برارِ رچھن والہِ۔ دپان، مےٚ توٚر پانے فکرِ، میانہِ رویہِ کہِ کیفیت تلٕے آیہِ میٲنۍ أنٛدرِم حالت سمجھ محمد رسول اللہ۔ فرمٲیم، اے برارِ رچھن والہِ، مےٚ کوٚر عرض، لبیک و سعدیک۔ فرمٲیم، پکھ مےٚ سۭتۍ۔ نیوٗہس پنُن گرٕ۔ ییٚلہِ اندر ژایہِ، تتہِ پِلنوو أکۍ گرٕ واجنہِ دۄدٕ گِلاس۔ تٔمِس پرٛژھُکھ، یہِ کتہِ اوٚنُتھ؟ تٔمۍ کوٚر عرض، یہِ حظ سوٗز أکۍ تُہٕنٛدِ خٲر خواہن تۄہہِ تحفہٕ۔ فرمٲم، یا ابا ہر، اے برارِ رچھن والہِ، گژھ پنُن بٲے انُکھ بُلٲوِتھ، اصحابِ صفہ انُکھ بُلٲوِتھ۔ ابو ہریرہ دپان، بہٕ چھُس پننہِ جایہِ سونٛچان، اگر بہٕ اصحابِ صفہ انکھ بُلٲوِتھ، گِلاسس منٛز چھُ دۄد، اگر بٕے ہوت چمہٕ یہِ، مےٚ تہِ ژلہِ نہٕ امہِ سۭتۍ بۄچھِ۔ ییٚلہِ بہٕ وۄنۍ بیٚیہِ 72 نفر انکھ، تِم چاوکھ، اتہِ کیٛاہ یی حصہٕ؟ مگر یہِ چھُ حُکم رسول کریم صلی اللہ علیہ وسلمس۔ بہٕ گوس میٲنۍ بُلٲوِتھ۔ امہِ پتہٕ ووٚن أمۍ، یا ابا ہر، اے برارِ رچھن والہِ، دپان، مےٚ کوٚر عرض، لبیک و سعدیک، بہٕ حظ چھُس حٲضِر۔ فرمٲم، گژھ یہِ گِلاس پِلناو پننٮ۪ن باین۔ دپان، ابو ہریرہ، بہٕ چھُس پننہِ جایہِ یہِ سونٛچان، اگر مے ونہِ ہن، ژٕے چےٚ گۄڈٕ، بہٕ چمہٕ ہا، بہٕ ژلراوٕ ہا پانسٕے گۄڈٕ بۄچھِ۔ مگر مےٚ ووٚنُکھ، گۄڈٕ پِلناو باین۔ مےٚ پِلنوو أکِس بٲیِس کُن، أمۍ تہِ چیوٚو، مےٚ پِلنوو بیٚیِس بٲیِس کُن، أمۍ تہِ چیوٚو، یوٚتام ساروٕے بایو چیوٚو، یِم گٔے سیر، گِلاسَس منٛز چھُ دۄد موٗجوٗد۔ ٲخرس پٮ۪ٹھ ووٚن أمۍ، ابو ہریرہ، چےٚ وۄنۍ پانس۔ مےٚ چیوٚو۔ دپان ابو ہریرہ، مےٚ فرمووُکھ مزید چےٚ، مےٚ چیوٚو مزید۔ فرمٲوِم بیٚیہِ چےٚ، مےٚ کوٚر عرض، مےٚ حظ درٛاو نموکی وۄنۍ دۄد، مےٚ چھَنہٕ وۄنۍ چٮ۪نس وُسعت، مےٚ چھَنہٕ وۄنۍ قوت چٮ۪نس کینٛہہ۔ اصحابِ صفہن ہُنٛد چبوٗتر چھُ از تہِ ییٚمہِ کتھِ ہٕنٛز گوٲہی دِوان۔ تِم صاحب ٲسۍ أتھۍ چبوٗترس أنٛدۍ أنٛدۍ علمِ دیٖن حٲصِل کران۔ مسجد ہُنٛد مقصد چھُ یہِ، مسجد ہٕنٛدِ تعمیٖرُک مقصد چھُ یہِ۔ أسۍ چھِنہٕ، یہِ حظ، یہِ مقصدٕے چھُنہٕ اَسہِ حٲصِل گژھان۔ یہِ مقصدٕے چھُنہٕ اَسہِ حٲصِل گژھان۔ اَسہِ چھُنہٕ مسجدن سۭتۍ یہِ تعلقٕے زانٛہہ سمجھمُت کہِ یہِ تعلق تہِ چھُ شاید اَسہِ مساجدن سۭتۍ۔ مسجد منٛز بِہُن چھُ فرشتن ہٕنٛدِ دُعہُک حصوٗل۔ فرموو رسول کریم صلی اللہ علیہ وسلم، فرمووُکھ، ییٚلہِ تُہۍ مسجد منٛز چھِو بیٚہوان، اَکہِ نٮ۪مازِ پٮ۪ٹھ بیٚیِس نٮ۪مازِ چھِو انتظارس بیٚہوان، اللہ تعالیٰ سٕنٛدۍ فرشتہٕ چھِ دُعا تۄہہِ کران، تدعو له الملائکہ، اللہم اغفر له، اللہم ارحمہ۔ فرشتہٕ چھُ رۄبس ونان، "رۄبا، یہِ چون بندٕ چھُ مسجد منٛز بِہِتھ، یہِ چھُ اکھ نماز پران، بیٚیِس چھُ پراران، بیٚیِس چھُ انتظار کران۔ اے رۄبا، اکھ کر أمِس معاف، اے رۄبا، بیٚیہِ کر أمِس بندس پٮ۪ٹھ رحم۔" یہِ چھِ فرشتہٕ دعا کران أمۍ سٕنٛدِس حقس منٛز۔ أسۍ چھا فرشتن ہُنٛد یہِ دعا رٹنہٕ خٲطرٕ تیار؟ یہِ مسجد یۄس مٔٹۍ پوٗرِس منٛز بنے، امہِ کہِ تعمیٖرُک مقصد یہِ چھُ یی، یہِ بناوہون قرآن و سنت کہِ دعوتُک مرکز انشاءاللہ۔ یہِ بناوہون توحیدُک مرکز انشاءاللہ۔ یہِ بناوہون سنت کہِ ترویجُک مرکز انشاءاللہ۔ یہِ گژھِ اکھ علمی مرکز گژھُن قٲیِم یتھ علاقس منٛز اَسہِ انشاءاللہ، ییٚتہِ پٮ۪ٹھ قرآن و سنتٕکۍ یِم گُلستان پھوٗٹن انشاءاللہ بفضل اللہ تعالیٰ۔ ییٚمہِ کہِ تعمیٖرُک مقصد چھُ یہِ، نہ کہِ چھُ ییٚمہِ کہِ تعمیٖرُک مقصد تۄہہِ پنٕنۍ پریزنس ہاوٕنۍ۔ سٲنۍ پریزنس چھِ الحمدللہ، سۄ چھِ تابناک۔ سٲنۍ تاریٖخٕے چھِ تابناک الحمدللہ۔ ییٚمہِ اہل حدیث جموں و کشمیٖرٕچ تاریٖخ چھِ پننِس پانس منٛزٕے تیٖژ زیادٕ تابناک کہِ تتھ چھُنہٕ وننٕچ ضروٗرت کینٛہہ۔ یہِ چھَنہٕ پنٕنۍ پریزنس ہاوٕنۍ، پنٕنۍ موجوٗدگی تۄہہِ ہاوٕنۍ۔ یہِ چھُنہٕ اَسہِ پنُن رعب و داب تۄہہِ پٮ۪ٹھ ترٛاوُن کہِ اَسہِ تَگہِ ہا مسجد بناوٕنۍ۔ نہ، ییٚمہِ مسجد ہٕنٛدِ تعمیٖرُک مقصد چھُ اَکوے، قرآن و سنت کہِ دعوتُک ترویج انشاءاللہ، قرآن و سنت کہِ دعوتٕچ اشاعت انشاءاللہ، قرآن و سنت کہِ دعوتُک مرکز کرہون أسۍ یہِ قٲیِم یتھ علاقس منٛز بفضل اللہ تعالیٰ۔ تُہۍ روٗزِو اتھ اندر تعاوُن کران۔ یہِ چھُنہٕ کھوژُن، لُکھ یِنا یور، کۭتیاہ یِن، کیٛاہ یِن، یہِ چھُنہٕ کانٛہہ غم۔ 10 نفر تہِ آسن، ژور نفر آسن، پانٛژٕے نفر آسن، تعداد آسُن چھُنہٕ حقُک معیار زٕہٕنۍ اوسمُت۔ کینٛہہ پیغمبر وۄتھن محشر کہِ دۄہ، یِم تنہا گژھن کھڑا۔ اکھ پیغمبر گژھِ تنہا کھڑا، یہِ آسہِ تنہا اُمت۔ تمیُک مطلب گوٚو، یِمو یہِ پیغمبر جُٹلو، تِم ٲسۍ حقس پٮ۪ٹھ تہٕ پیغمبر چھُ نعوذ باللہ ناحقس پٮ۪ٹھ۔ کثرت تعداد چھُنہٕ زٕہٕنۍ حقُک معیار اوسمُت۔ کثرت تعدادس کُن گژھِ نہٕ گژھُن۔ 10 نفر آسن مسجد منٛز، ستَے نفر آسن، ژورے نفر آسن۔ بہٕ چھُس تۄہہِ اللہ تعالیٰ سُنٛد قسم ہٲوِتھ ونان، محسن صٲبس سۭتۍ کتھ کرنہٕ پتہٕ اگر اسہِ ییٚتہِ درس و تدریسُک نظام شروع کوٚر یِمن رٮ۪تن اندر، بہٕ چھُسو تۄہہِ قسم ہٲوِتھ ونان، اگر یتھ بستی منٛز اکھ صاحب تہِ برونٛہہ کنہِ آسہِ نا، تٔمۍ سٕنٛدِ خٲطرٕ تہِ آسہِ درس تِتھے پٲٹھۍ پریپیئر آسان، یِتھ پٲٹھۍ ساسہٕ بٔدٮ۪ن نفرن ہٕنٛدِ خٲطرٕ آسہِ آسان۔ اللہ تعالیٰ تھٲینو تُہۍ سارنٕے پننِس حفظ و امانس اندر۔ چوٗنٛکہِ یہِ اوس ابتدٲئی جمعہ یتھ بستی اندر، تُہُنٛد یور یُن، أسۍ کیٛاہ ہٮ۪کو تۄہہِ امہِ بدل دِتھ؟ أسۍ ہٮ۪کو صرف دعا کٔرِتھ اللہ تعالیٰ ہس، تٔمۍ سٕنٛز رحمت چھِ وسیع، سُہ ؤلنو تُہۍ پننِس رحمتس اندر، پننِس مغفرتس اندر۔ أسۍ چھِ سٲری اللہ تعالیٰ سٕنٛدِ مغفرتٕکۍ محتاج، کیٛازِ أسۍ چھِ زانان أسۍ چھِ برابر تالہِ پٮ۪ٹھ کھۄرو نٹھس تام گۄنہو سۭتۍ بٔرِتھ، مگر اَسہِ چھِ رۄب سٕنٛدِس رحمتس پٮ۪ٹھ نظر، اَسہِ چھِ رۄب سٕنٛدِس مغفرتس پٮ۪ٹھ نظر۔ اَسہِ چھُ یقیٖن ییٚلہِ أسۍ تٔمِس آلو لایو، سٲنۍ آلو گژھن نہٕ ژھٔڑۍ کینٛہہ۔ تٔمۍ چھُ پانے قرآنِ مجیدس منٛز اعلان کوٚرمُت، قل یا عبادی الذین اسرفوا علی انفسہم لا تقنطوا من رحمت اللہ۔ اے رۄبا، یِہوٚے آیت مدِ نظر تھٲوِتھ چھِ أسۍ دعا کران، از کٔرۍ زِ سانٮ۪ن گۄنہن مغفرت۔ یِمو یہِ مسجد تعمیٖر کرنس منٛز قدمے، سخنے، درہمے تعاوُن کوٚر، یِمو زٔمیٖن امہِ خٲطرٕ وقف کٔر، 1 رۄپے پٮ۪ٹھ برابر ساسس تام، ساسہٕ پٮ۪ٹھ لچھس تام، لچھ پٮ۪ٹھ یوٚتام ییٚمۍ یہِ دیُتمُت آسہِ تہٕ تہِ، ییٚمۍ رۄبا ییٚمہِ اعتبار مدد کوٚر، کٲنٛسہِ دیُت مشور رُت، تٔمۍ کوٚر پننہِ رٕتہِ مشور سۭتۍ اَسہِ مدد۔ رۄبا تِم نوازُکھ اجرِ عظیٖم سۭتۍ، رۄبا تِم نوازُکھ اجرِ عظیٖم سۭتۍ۔ اے رۄبا، یہِ گرٕ بناوُن کتاب و سنت کہِ یہِ حظ دعوتُک گرٕ کرُن، یہِ بناوُن یہِ، اے رۄبا، ییٚتہِ پٮ۪ٹھ گٔژھ کتاب و سنتٕچ یہِ دعوت یۄس چھِ، یہِ گٔژھ عام سپدٕنۍ ییٚتہِ پٮ۪ٹھ۔ کتاب و سنتُک یہِ ژونٛگ گوٚژھ ییٚتٮ۪ن دَزوُن روزُن ہمیشہِ۔ اللہ تعالیٰ تھٲیِن تُہۍ سارنٕے سلامت، اَسہِ تہِ تھٲیِن سلامت۔ أقول قولي هذا، أستغفر الله لي ولكم ولسائر المسلمين والمسلمات.